تھوو تٔمی دیٖن بار بار شفاعت۔ تھوو تٔمی دیٖن بار بار شفاعت۔ تھوو تٔمی دیٖن بار بار شفاعت۔ روزِ ہے رسالت ناتمام، پنٕنۍ جاے اَنو۔ بیٚہناوِ ہے حضرت تس پنٕنۍ۔ رسالت ٲس ناتمام، اگر نہٕ یہِ جانشین مقرر کرِ ہے۔ جناب امیر المومنین علیہ الصلوۃ والسلامس سون پیغمبر جناب محمد رسول اللہ۔ وقتٕچ گُنجٲیِش چھنہٕ۔ کیازِ تُہۍ چھِو زانان کمہِ وقتہٕ، یہِ کُس وقت اوس، ییٚمہِ ساتہٕ یہِ اعلان کوٚر۔ ییٚلہِ یہِ اعلان کوٚرُن، اَمہِ پتہٕ آو وننہٕ، نعمژٕ گٔے تمام، دیٖن گوٚو مُکمل۔ ییٚمہِ ساتہٕ اعلان کوٚر سٲنۍ پیغمبرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، من کنت مولاه۔ رب نے کہا، ادا کرو حق کی پیمبری، جس وقت آ جائیں گے وقت غدیر کی، تکمیل دین کرنا اس وقت اے نبی۔ اکملت لکم دینکم ہو جائیں گے سامان۔ تو ہے بڑا رحمان مولا، تو ہے بڑا رحمان۔ جبریل تہِ، خدا تہِ، لُکھ تہِ، یہِ نہٕ کینٛہہ۔ یہِ بوٗزو غور سان، یہِ نہٕ کینٛہہ۔ ہور تہٕ یور گژھو تہٕ الیکشن کرو، نسل عروج سے جو امام ہے، اتہِ پٮ۪ٹھ، اولہٕ پٮ۪ٹھ، اس کے پیچھے نماز قبول ہے۔ کوئی دعویٰ کرے میں خلیفہ ہوں، اس کے پیچھے نماز فضول ہے۔ اسلامٕکۍ دشمن، آیت اللہ خمینی صٲبٕنۍ دشمن درٛامٕتۍ، غٲر بنن نہٕ دوست۔ یِم گژھن نیست نابود۔ امریکہ، برطانیہ، آلِ سعود، سعودی جٲبِر بادشاہ نائک تہٕ یِہٕنٛدۍ پٔتۍ کِنۍ سرپرست گژھن ذلت تہٕ رسوا، نیست نابود۔ شُکرانس منٛز ہیٚتہِ ڈبل مشکل کُشا 1,24,000 پیغمبر۔ تُہۍ چھِو زانان، صبرس عطا، خر عطا۔ خلوتا، خلوتا، خلوتا چھُ آشکارا۔ تُہۍ چھِو زانان زِ کیُتھ شان اوس جناب امیر المومنین علیہ الصلوۃ والسلام۔ یہِ آیہِ سورہ دہر، هل أتى على الإنسان حين من الدهر۔ یہِ چھِ سببِ نزول کِس شانس بشانہِ جناب امیر المومنین علیہ السلام۔ واریاہ انسان یورٕ چھُ وۄتھان صلوات پرنہِ، ہورٕ وۄتھان صلوات، یا چھُ ذٲکرس آسان ٹایم مخصوٗص، ذٲکر کیٛاہ کرِ پتہٕ؟ بیٛاکھ صلوات چھُ پران۔ وۄنۍ یہِ اَسہِ چھُ ژالے۔ دانہِ بر ژاو مردا۔ دانہِ بر ژاو۔ یہِ مجالیٖنو تاشا۔ باقی در نمبر واز پران سون مولای کائنات جناب امیر المومنین علیہ۔ خداوند کریم چھُ فضائل بیان کران۔ دپان تام ژاو اکھ شخص بارٕ، یورٕ چھُ زار زار ودان۔ کوتاہ چھُ ودان؟ دپان تیوٗت چھُ زار زار ودان، شاہ کھالُن وال چھُ أمِس محال گژھان۔ گوٚو نزدیٖک جناب امیر المومنین علیہ الصلوۃ والسلامس۔ کیٛاہ چھُس ونان؟ چھُ سٲیِل شاہس عرض کران، فریاد دِوان۔ چھُ سٲیِل شاہس۔ اولاد کیٛازِ؟ تر أسۍ ترٛاوو پنٕنۍ مُشکِل۔ دپان اوس سٲنِس شہرس منٛز بادشاہ، ییٚمِس زن بغض علی چھُ۔ یُتھُے بوزان چھُ کٲنٛسہِ، یہِ چھُ دوست تھاوان امیر المومنینس، دپان أمِس چھُنہٕ وقت۔ أمِس چھُ سٮ۪ٹھاہ اذیت واتناوان۔ سٲنِس شہرس منٛز بادشاہ تو۔ عزت چھُ دِوان۔ ییٚلہِ حظ میون بوٗزُن، یہِ چھُ دوستدارِ علی علیہ الصلوۃ والسلام، مےٚ تہِ حظ واتنووُن عزت۔ اَتھ حظ مور مےٚ نیٚچُو، بیٚیہِ کٔرۍ مےٚ بٲیِس شان عزت۔ بہٕ چھُس اَمے باپتھ داد بوزنہٕ آمُت۔ مےٚ دِیِو اِنصاف۔ دَپان برونٛٹھ کُن اوٚنُن یہِ پَنُن گوٚبُر، بیٚیہِ یہِ بوے، ییٚمِس شانہٕ ٲسِکھ جُدا کٔرمٕتۍ۔ دَپان ییٚمہِ ساتَن، کیٛازِ وقتہٕ نٮ۪ماز چھُ مۄخصر، ییٚمہِ ساتَن نظر کٔرٕن أمِس جوانَس کُن، أمۍ سٕنٛدِس بٲیِس کُن، دَپان جناب امیر المومنین کیٛاہ کوٚر؟ دَپان سرِ نادیہ ترٛوو پتھر قبرِ پٮ۪ٹھ۔ چھُ زار زار ودان۔ جناب امیر المومنین چھُ زار زار ودان۔ کیٛازِ چھُ ودان؟ امیر المومنین، کُس مُصیبت آسہِ یاد؟ اوس جایہِ جایہِ اشعارانِ یاد تِمن پیوٚس کربلا۔ تِمن پیوٚس کربلا۔ ظلمُک ممبر پٮ۪ٹھ ؤسۍ پیٚیہِ۔ کیٛازِ چھُ وَدان یوٗت؟ شاید ما بیٚیہِ پَتھر نیوٗ۔ کیٛاہ چھُ وَنان؟ دوٚپُن پانو، یُتھُے مۄیہِ ماجہِ ٲسی کربلا، تمامٕے کر مےٚ گوٚبرٕ فوج۔ مےٚ کیٛاہ یی پیش اَتھ کربلاہَس منٛز؟ کِتھ پٲٹھۍ پھرن یہِ پوٚتُس دۄہ؟ کمہِ ساتہٕ؟ ییٚلہِ یِتھَے پٲٹھۍ علی اکبرس مارنہٕ، ییٚلہِ یِتھَے پٲٹھۍ شانہٕ ژٹن حضرت عباس علیہ الصلوۃ والسلام۔ تُہۍ بِہِو تہٕ صُبحن یِمو چشمن۔ اما دپان، ییٚلہِ سُہ وقت ووت، ییٚلہِ نیزٕ آو علی اکبرس، صدا دیُتُن پننِس بابس، السلام علیک یا ابا عبداللہ۔ دپان ییٚمہِ ساتہٕ یہِ آواز کنن گٔے مظلوم کربلاہس، دپان وۄتھان پٮ۪وان، راے دٔچھُن یِوان راینہٕ، راے چھُ کھووُر یِوان راینہٕ، کوتُر بخشے چھُ گاش آبس نٔوِس مظلوم کربلاہس۔ اما ییٚلہِ اتٮ۪تھ ووت، ییٚلہِ علی اکبرن نِش ووت، اتہِ وُچھُن نیزس جگرس آمُت کان۔ علی اکبرس آمُت نیزٕ، جگرس آمُت نیزٕ علی اکبرس۔ ژھرٛٹھ وُچھُن دِوان پنُن مول گوٚبُر علی اکبر۔ اما کوتُر مالیو، یہِ کوتُر دود زانن کوتُر مٲلۍ۔ ییٚلہِ ژھرٛٹھ وُچھُن دِوان، وۄنۍ کیٛاہ کرِ؟ وۄنۍ کیٛاہ کرِ؟ وۄنۍ چھِ ونان نوجوانس۔ وۄنۍ چھِ ونان نوجوانس۔ کیٛازِ اَمہِ ساتہٕ؟ وۄنۍ چھِ مران نوجوانس۔ کیٛاہ کوٚرُس بابن؟ کۄچہِ ہیٚیَس تہٕ لویس، وندے رتھا ودیس میانہِ آدمے۔ مےٚ کُس خار؟ دپان کیٛاہ کوٚرُن أمِس علی اکبرس؟ ییٚلہِ ژھرٛٹھ وُچھنہٕ دِوان۔ تَگہِ ہے، تَگہِ ہے کان۔ اما تۄہہِ چھُ پوترٕ مارگن۔ آلو دیُتُن، آلو دیُتُن بابس نجف کُن۔ اے بابا، اے ژٕ چھُکھ مےٚ مُشکِل کُشا۔ مےٚ چھُے وٕنکٮ۪س مُشکِل آمُت۔ بہٕ کرٕ ہا ییٚمِس علی اکبرس یہِ کان۔ دپان کیٛاہ کوٚرُن؟ دپان پتھر بیوٗٹھ، قہر بیوٗٹھ۔ آلو ییٚلہِ دیُتُن بابس، کوٚڑُن علی اکبرس یہِ کان۔ دپان ییٚلہِ وٕچھان امام حسین، اتہِ چھُنہٕ کانٕے یوتُن کینٛہہ، وۄنۍ چھُ اَتی جگر علی اکبر۔ ییٚمہِ ساتہٕ اتھ جگرس کُن نظر پیٚیس، آلو چھُ دِوان، نہ أکِس أکِس پوترٕ مٲلِس دِمہٕ آلو۔ کیٛازِ پوترٕ دۄہ کوتاہ سخت مٲلِس آسان؟ کیٛاہ چھُس وَنان مظلوم کربلا؟ دام ہسا تھٲے تھم۔